He couldn't understand the sentence. أمِس توٚر نہٕ جُملہٕ فِکرِ۔ أمِس توٚر نہٕ جُملہٕ فِکرِ۔ A strong wind was blowing. سٮ۪ٹھاہ تیز ہوا اوس پکان۔ سٮ۪ٹھاہ تیز ہوا اوس پکان۔ I'm from Tokyo. بہٕ چھُس ٹوکیو پٮ۪ٹھٕ۔ بہٕ چھُس ٹوکیو پٮ۪ٹھٕ۔ She spoke as though nothing had happened. سۄ ٲس یِتھ پٲٹھۍ کتھٕ کران زِ کِہیٖنۍ اوس نہٕ گوٚمُت۔ سۄ ٲس یِتھ پٲٹھۍ کتھٕ کران زِ کِہیٖنۍ اوس نہٕ گوٚمُت۔ Is it still raining? وُنہِ تہِ چھا روٗد پٮ۪وان؟ وُنہِ تہِ چھا روٗد پٮ۪وان؟ How much is this tie? یہِ ٹاے کۭتِس چھِ؟ یہِ ٹاے کۭتِس چھِ؟ I returned home by train. بہٕ آس ٹرینہِ منٛز گرٕ واپس۔ بہٕ آس ٹرینہِ منٛز گرٕ واپس۔ I quit smoking 2 years ago. دۄیو ؤرِیو پٮ۪ٹھٕ ترٛٲو مےٚ سگریٹ چیٚنۍ۔ دۄیو ؤرِیو پٮ۪ٹھٕ ترٛٲو مےٚ سگریٹ چیٚنۍ۔ It is difficult for me to answer the question. ییٚمہِ سوالُک جواب چھُ مےٚ مُشکِل باسان۔ ییٚمہِ سوالُک جواب چھُ مےٚ مُشکِل باسان۔ There are many words that I don't understand. واریاہ لفظ چھِ یِمن ہُنٛد مطلب مےٚ چھُنہٕ پتہ۔ واریاہ لفظ چھِ یِمن ہُنٛد مطلب مےٚ چھُنہٕ پتہ۔ I'll come back. بہٕ یِمہٕ واپس۔ بہٕ یِمہٕ واپس۔ Sugar dissolves in water. کھنٛڈ چھُ پٲنِس منٛز گلان۔ کھنٛڈ چھُ پٲنِس منٛز گلان۔ Our children like dogs, but I prefer cats. سانٮ۪ن شُرٮ۪ن چھِ ہوٗنۍ پسنٛد، مگر بہٕ چھُس برٛٲر یژھان۔ سانٮ۪ن شُرٮ۪ن چھِ ہوٗنۍ پسنٛد، مگر بہٕ چھُس برٛٲر یژھان۔ How long will you stay here? ژٕ کۭتِس کالس روزکھ ییٚتہِ؟ ژٕ کۭتِس کالس روزکھ ییٚتہِ؟ I felt hungry. مےٚ ٲس بۄچھِ لٔجمٕژ۔ مےٚ ٲس بۄچھِ لٔجمٕژ۔ He was busy yesterday afternoon. راتھ اوس یہِ 12 بجے پتہٕ آوُر۔ راتھ اوس یہِ 12 بجے پتہٕ آوُر۔ I went there yesterday. بہٕ اوسُس تور راتھ گوٚمُت۔ بہٕ اوسُس تور راتھ گوٚمُت۔ You'd better not go there. بہتر چھُ زِ تور مہ گژھ۔ بہتر چھُ زِ تور مہ گژھ۔ I have a tourist visa. مےٚ چھُ ٹوٗرِسٹ ویٖزا۔ مےٚ چھُ tourist visa. I hope you're having fun. بہٕ چھُس آش کران زِ ژٕ چھُکھ مزٕ کران۔ بہٕ چھُس آش کران زِ ژٕ چھُکھ مزٕ کران۔ I want to marry you. بہٕ چھُس ژےٚ سۭتۍ خانٛدر کرُن یژھان۔ بہٕ چھُس ژےٚ سۭتۍ خانٛدر کرُن یژھان۔ What did the doctor say? ڈاکٹرن کیٛاہ ووٚن؟ ڈاکٹرن کیٛاہ ووٚن؟ He stopped the car. أمۍ رُکٲو گٲڑۍ۔ أمۍ رُکٲو گٲڑۍ۔ I'm sorry to hear that. یہِ بوٗزِتھ گوٚو مےٚ دۄکھ۔ یہِ بوٗزِتھ گوٚو مےٚ دۄکھ۔ This is a very old book. یہِ چھِ واریاہ پرٛٲنۍ کِتاب۔ یہِ چھِ واریاہ پرٛٲنۍ کِتاب۔ Why don't you come to the movies with me? ژٕ کیٛازِ چھُکھ نہٕ مےٚ سۭتۍ فِلم وٕچھنہِ یِوان؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ سۭتۍ فِلم وٕچھنہِ یِوان؟ I'm not busy. بہٕ چھُس نہٕ آوُر۔ بہٕ چھُس نہٕ آوُر۔